اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس 7، سبجیکٹ چھُ کشمیری، ڈیٹ 4/9/2020۔ ٹاپک چھُ واریاہ عضوی۔ عضوی گوٚو نان لِوِنٛگ تھِنٛگٕس، یِمن نہٕ جان چھُ آسان کینٛہہ۔ تہٕ کٲشِر پٲٹھۍ چھِ وَنان اَتھ عضوی۔ نان لِوِنٛگ تھِنٛگٕس ناوٕچ چھِ صرف مذکر رٔنٛگۍ ورتاونہٕ یِوان۔ مثلاً، تاپھ، یہِ چھُ مذکر، جہاز۔ وارٕ تھٲیزیو تُہۍ خیال، یَتھ منٛز چھُنہٕ کانٛہہ سُہ لفظ اَسہِ لیوٗکھمُت یَتھ زُو اَتہِ چھِ، یُس زُو دار آسہِ۔ تاپھ، جہاز، روٗد، اوٚبُر، تارُک، نب، آفتاب، کوہ، تُلٕر، تُلکتُر چھُ یہِ، تُلُر چھُنہٕ یہِ کینٛہہ، تُلکتُر۔ چھمب، سمجھ چھُوا یِوان؟ فرش، تالو، بستر، میز، کمپیوٹر۔ تُہۍ چھُوا یِوان سمجھ؟ شاباش۔ روٚپھ، شستر، سۄن، قلم، رن وے، وظیفہٕ، تنخواہ، آنگن، کھاہ، تہٕ مکان، پش، ناگ، دٔریاو، ترام، شاند، پھٮ۪رن، یزار، بیترِ، یعنی بیٚیہِ چھُس کیٛاہ تام سۭتۍ۔ صاف صاف لیکھزیو، بیٚیہِ کٔرزیو، تھٲیزیو ذہنس منٛز پننِس۔